پلیز۔ اَدٕ بہٕ کَرٕ یہِ لوکیشن سینڈ۔ توٚتُے وٲتۍ زِ۔ اَدٕ سا جلدی۔ اَدٕ سا کینٛہہ چھُنہٕ، مہ وَت فلک، مہ وَت۔ یہِ جلدی فلک۔ اَدٕ ٹھیٖک حظ چھُ۔ تُل۔ یہِ جلدی فلک۔ لاکھ لاکھ شُکُر چھُ تٔمۍ سُنٛد۔ فلک چھےٚ گٔمٕژ بیٚیہِ ٹھیٖک۔ بہٕ ووتُس۔ وٕچھ، اکھ چھِ أمِس عرفانس پنٕنۍ گٲڑۍ۔ ساروی کھۄتہٕ برٛونٛہہ وٲژٕس بہٕ۔ خبر فون کیٛازِ اوسُم کران؟ مگر فی الحال چھُنہٕ وُنہِ نوٚن۔ ٹایم تہِ گوٚو واریاہ۔ أکیٛاہ آو عرفان۔ بدلہٕ منٛز نیری نہٕ عرفان کِہیٖنۍ۔ بیٚیہِ، ژےٚ کیٛازِ بُلٲوتھَس بہٕ یور؟ نا عرفان، مےٚ ہا گژھی ژیر۔ وَنُن کیٛاہ چھُے وَنُن؟ وَنُن ییٚتنٕے۔ فلک، میٛانہِ وِزِ اوسُے ژےٚ دۄہَے ژیر گژھان۔ مےٚ چھِ ژےٚ سۭتۍ بہتر سکر، ترٛےٚ پَکھ۔ وَنہٕ عرفان، کیٛاہ چھُے وَنُن؟ مےٚ نہ چھُے نہٕ یوٗت ٹایم۔ مےٚ ہا گوٚو بیٚیہِ ژیر۔ بہٕ نہ کھسَے نہٕ بیٚیہِ اور۔ کمٕے کَتھ چھِ کران؟ ژٕ گٔے آسہٕ وۄنۍ یِم کَتھٕ کران۔ اَہَن، پوٚز ہا ووٚن مےٚ، نَتہٕ کیٛاہ؟ مےٚ ووٚنا اَپُز کینٛہہ؟ کیٛاہ پوٚز ووٚنُتھ؟ ژٕ کمٕے کَتھ کران؟ اَہَن، اَدٕ کیٛاہ؟ نَتہٕ کیٛاہ وَنَے؟ ژےٚ ٲستھَس بہٕ زٲنۍمٕژ چٲر۔ بہٕ نہ چھَس نہٕ چٲر، عرفان۔ مےٚ ہا بوٗز سورُے چون۔ ژٕ کیٛاہ چھُکھ، کیٛاہ نہٕ چھُکھ کران۔ ژےٚ ٲستھَس بہٕ زیادٕ چٲر زٲنۍمٕژ۔ فلک، ژےٚ ما چھُے دٮ۪ماغ خراب گوٚمُت؟ ژٕ کمٕے کَتھ چھَکھ کران؟ ژٕ کیٛاہ چھُکھ، کیٛاہ نہٕ چھُکھ کران؟ کیٛاہ چھُس کران؟ ہے بوز عرفان، ژٕ چھُکھا دَپان فلکَس چھَنہٕ کُنہِ نِش پَیی؟ ژٕ وَن تہٕ مےٚ، یِمَن دۄہَن اوسُکھ ژٕ کَتہِ تہٕ اوسُکھ ژٕ کَتہِ؟ وٕچھ فلک، کمن کتھن چھکھ ژٕ سنان؟ وٕچھ، ژےٚ آسی پَے، عرفانس چھُ کار واریاہ بوٚڑ۔ مےٚ ٲسۍ کینٛہہ چیٖز انٕنۍ، تَمہِ موٗجوٗب اوسُس نٮ۪بر گوٚمُت۔ ادٕ ژٕ چھکھ ہنٛگہٕ منٛگہٕ شور تُلان۔ بیٚیہِ اَپُز، بیٚیہِ اَپُز، بیٚیہِ اَپُز۔ ژےٚ ما چھِ پَے فلک چھِ چٲر؟ بہٕ نہ چھَس نہٕ چٲر کینٛہہ۔ بہٕ ہا گٔیَس چانٮ۪ن ہوٹلَن پٮ۪ٹھ تہِ۔ تَتہِ ہا کوٚر مےٚ معلوٗم ژٕ کَتہِ اوسُکھ۔ بیٚیہِ وَن تہٕ ژٕ مےٚ یہِ اَکھ کَتھ۔ ژٕ وَن تہٕ مےٚ، ژےٚ کیٛازِ اوسُے فونَس سُچ آف؟ ریٖزن؟ وٕچھ فلک، یِہوٚے اعتبار چھکھا ژٕ مےٚ پٮ۪ٹھ کران؟ عرفان مےٚ وَنہِ ژےٚ نِش اَپُز۔ وٕچھ، یہِ چھُ سُے فون یَتھ ژٕ کال ٲسٕکھ کران۔ یہِ ہاے پھُٹ، پتہٕ ہاے اوٚنُم نوٚو۔ بوز، وٕچھ، یہِ ہا چھُ سُے فون یُس اَمہِ برٛونٛہہ مےٚ اوس۔ دَپ گٔے عرفان، کوٗتاہ اَپُز وَنَکھ ژٕ؟ کوٗتاہ اَپُز وَنَکھ عرفان؟ ییٚلہِ ہا فون کوٚرمَے، تَتہِ ہاوٕے فونَس سُچ آف ژےٚ۔ پتہٕ ہا گٔیَم گرِ بے قرٲری۔ چٲنۍ محبتن نہ دیُتُم نہٕ گرِ سکوٗنٕے۔ بیٚیہِ ہا ووٚنُم لالس تہِ اَپُز۔ دوٚپمَس، "لالا، بہٕ ہا گژھے ویٚسہِ نِش۔" ییٚلہِ چٲنِس ہوٹلس منٛز گٔیَس، تَتہِ ییٚلہِ بوٗزُم، ژےٚ چھُے اوسمُت پُلیٖس ژھاران، مےٚ ہا ژٔج کھۄر تل میٚژٕے۔ صرف چھُکھ اَپُز تہٕ اَپُز وَنان۔ وۄنۍ کوٗتاہ اَپُز وَنَکھ ژٕ عرفان؟ مےٚ چھُ پَے، ژٕ ہا چھُکھ بیٚیہِ سمگلری کران۔ تَوَے اوسُے پُلیٖس ژھاران ژےٚ۔ ہنٛگہٕ منٛگہٕ نہ ژھارِ نہٕ پُلیٖس۔ ژےٚ ہا کوٚرُتھ میٛانٮ۪ن ارمانن سوٗر۔ ژےٚ اوسُتھ مےٚ وعدٕ قسم اَپُزۍ سٲری۔ مےٚ نہ چھُنہٕ وۄنۍ ژےٚ پٮ۪ٹھ اعتبارٕے۔ بیٚیہِ اوس مےٚ یہِ ازلے لیکھِتھ تقدیٖرس۔ وۄنۍ کوٗتاہ بھروسہٕ کرٕ بہٕ ژےٚ پٮ۪ٹھ؟ بیٚہو خۄدایس حوالہٕ۔ بیٚیہِ نہ کٔرۍزِ نہٕ مےٚ فون کرنٕچ کوٗشِش، نہ کٔرۍزِم سمکھنٕچ کوٗشِش۔ پنُن نہ تھٲیزِ خیال۔ بیٚہو خۄدایس حوالہٕ۔ فلک، فلک۔ اَے گۄڈٕ کیٛاہ وَنہٕ بہٕ؟ اَمہِ ژھٹہِ سۭتۍ چھِ یِوان یِمَن کُلٮ۪ن ہُنٛد ژھۄٹھ ؤسِتھ یَتھ پارکہِ منٛز۔ اَکھتُے وَنیٛاو أمۍ کورِ، دَپیٛان، مےٚ لَگہِ کَمٕے ٹایم۔ خبر أمِس کیٛازِ لوٚگ یہِ زیادٕ ٹایم اور، وۄنۍ گٔژھ ٹھیٖکٕے آسٕنۍ۔ ہیلو دوستو، آز چھِ مےٚ تۄہہِ برونٛہہ کنہِ اکھ ایپ أنمٕژ یتھ ناو چھُ 1xBet app. یِم ساروی کھۄتہٕ بروسہٕ مند بُک میکر چھِ۔ PSG تہٕ سیری اے چھِ اتھ ایپہِ سپانسر۔ IPL چھُ چلان تہٕ اتھ ایپہِ پٮ۪ٹھ ہیٚکِو تُہۍ پنُن فیورٹ ٹیٖم بنٲیِتھ۔ اتھ ایپہِ پٮ۪ٹھ ہیٚکِو تُہۍ لایِو میچ وٕچھِتھ تہٕ لایِو میچُک رِزلٹ تہِ وٕچھِتھ۔ بیٚیہِ ہیٚکِو تُہۍ اتھ پٮ۪ٹھ بھوِشوٲنی کٔرِتھ کُس ٹیٖم زینہِ، کُس ٹیٖم ہارِ تہٕ کُس ٹیٖم کۭژاہ رنہٕ بنایہِ۔ تہٕ بیٚیہِ BMW کار، I phone, لیپ ٹاپ تہٕ بیٚیہِ تہِ مزید نقد کیش ہیٚکِو تُہۍ اتھ پٮ۪ٹھ آرام سان زیٖنِتھ۔ امہِ مزید اتھ منٛز چھےٚ واریاہ کینٛہہ گیمہٕ، یۄس تۄہہِ گیم پسند یِیو سۄ ہیٚکِو تُہۍ استعمال کٔرِتھ۔ استعمال کرنہٕ برونٛہہ چھِ تۄہہِ رجسٹریشن کرٕنۍ۔ رجسٹریشن وقتہٕ چھُ تۄہہِ سون پرومو کوڈ ضوٚرتھ، یتھ ناو چھُ کاش ویل۔ بیٚیہِ ہٮ۪کنو تۄہہِ ڈِپازِٹ 60,000 رۄپیہِ بونس تام یِتھ۔ بیٚیہِ ہیٚکِو تُہۍ پنُن زیوٗنمُت رقم پے T M, bank, phone پے، گوٗگل پے تہٕ بیٚیہِ تہِ نقد کینٛہہ پنُن رقم آسٲنی سان کٔڑِتھ۔ اسہِ ووت واریاہ کال یہِ استعمال کران تہٕ تُہۍ تہِ کٔرِو یہِ استعمال۔ تہٕ سونٛچان کیٛاہ چھِو؟ کومنٹہِ منٛز چھو لِنک پِن کٔرِتھ تہٕ گٔژھِو کٔرِو کلِک تہٕ کٔرِو رجسٹر۔ نتہٕ گٔژھِو گوٗگلس پٮ۪ٹھ تہٕ کٔرِو سٔرٕچ 1xBet app تہٕ کٔرِو رجسٹر۔ رجسٹریشن دوران چھُ تۄہہِ سون پرومو کوڈ ضروٗری ضوٚرتھ، یتھ ناو چھُ کاش ویل، تہٕ گٔژھِو زیٖنِو بونس۔ لالا، ژٕ کیٛاہ کران؟ ہتے کوٗرِ ووٚن مےٚ یے زُو، ژٕ کر آیکھ؟ بہٕ ہا آیس لالا وُنی، مےٚ ہا بدلے تن پلو تہِ۔ مےٚ دوٚپ، بہٕ ٲسٕس ییٚتہِ ژھاران خبر لالہٕ کوٚت گوٚو، اتہِ ترٛٲوٕم نظر تہٕ اتہِ وُچھمکھ ژٕ پارکہِ منٛز۔ بہٕ ٲسٕس اکھتُے چونُے سونٛچان۔ بہٕ اوسُس چانے فِکرِ، بہٕ اوسُس دَپان، اکھتُے یتھ پارکہِ تہِ کر صفٲیی، کیٛازِ یتھ منٛز چھُس نٮ۪مازِ سجدہ وٮ۪مازِ سجدہ دِوان، یتھ ہے چھِ ژھۄٹہٕ بلاے ییٚکیٛاہ پیٚمٕژ۔ مۄکلیو تھا سُہ؟ ییٚکیٛاہ کوٗرِ، ییٚکیٛاہ وۄنۍ لگنم 5-10 مِنٹ تہٕ بہٕ تہِ ہیژٕ أنٛدرٕ، کینٛہہ چھُنہٕ اَدٕ پرواے۔ لالا، سہل ہا چھُ، کر جلدی تہٕ وَلہٕ اَژ۔ کینٛہہ چھُنہٕ پرواے۔ وَلہٕ۔ ییٚکیٛاہ بہٕ اَژَے أنٛدرٕے۔ اَژ گٔے یہِ صاف، وۄنۍ توتہِ پَروس نٮ۪مازِ سجدٕ وٮ۪مازِ سجدٕ منٛز، وٕچھ کِژھ سجان چھِ وۄنۍ۔ ہیلو کوٗرِ۔ ہاں لالا۔ کیٛاہ چھِ کران کوٗرِ؟ نہ لالا، ییٚتہِ ٲسٕس تٕژھ دِوان کاوُنٹرس، مےٚ دوٚپ یَتھ چھِ گانٛد ؤژھمٕژ۔ کوٗرِ، یَتھ لوگُن روٗد زیادٕ ہے۔ ژٕ کوٚت درٛاوُکھ؟ ہتے بہٕ گژھے یور تھٔجوانس پٮ۪ٹھ۔ کیٛازِ ژےٚ تاپھ اوسُے؟ ہتے کوٗرِ، بیول چھُ وومُت، بیول گژھِ نا خراب، تَتھ تھاو کھَن وَن گٔنٛڈِتھ، پَتہٕ چھُ سہل۔ بہٕ یِمے اورے پھیٖرِتھ۔ یَتھ ہا چھُے روٗد تہِ پٮ۪وان۔ وَلہٕ وۄنۍ کیٛاہ کَرو بہٕ؟ توٚتَتھ تام اگر نہٕ گژھو، بیول گژھِ نا خراب۔ بہٕ نیرے، بہٕ گژھے، ہاں؟ بیٚہہ ژٕ رۄبَس حوالہٕ۔ سا نیر۔ ہاے خۄداے، وٕچھ تہٕ یہِ لالہٕ، روٗدَس منٛز درٛاو یہِ کھَہَس پٮ۪ٹھ۔ سٲری چھِ پنٛنٮ۪ن گَرَن منٛز بِہِتھ۔ ووٚتھ تہٕ گوٚو روٗدَس منٛز۔ ہتا ژٕ بٮ۪مار اوسُکھ، ژےٚ کوٚت اوسُے روٗدَس منٛز گژھُن؟ کیٛاہ وَنہٕ بہٕ أمِس، گۄڈٕ چھُ أمِس سۄکھ لَگان گَرِ، پَتہٕ چھِس یِمَے پونٛسہٕ لَگان دَوہَس۔ مےٚ تہِ مۄکلٲو سٲری کٲم، وۄنۍ دِمَے بہٕ أنٛدرٕ نظر، تَتہِ ما روٗد کینٛہہ۔ دوٗر چھِ واریاہ۔ ہے میانہِ خۄدایہِ، وٕچھ کیُتھ چھُ عرفان۔ کوتاہ اَپُز ووٚن مےٚ أمۍ۔ دوٚپنم بہٕ اوسُس گوٚمُت نٮ۪بر۔ ہتا عرفان، کیٛاہ نٮ۪بر اوسُکھ گوٚمُت؟ ژٕے پُلیٖسن اوسُکھ نیوٗمُت۔ اگر وۄنۍ مےٚ یی لالہٕ بوزِ، خۄدایا، کیٛاہ بُتھ دِمہٕ أمِس مٲلِس؟ کیٛاہ وَنہٕ بہٕ أمِس لالَس؟ سُہ کۭتیٛاہ تعٲریٖفہٕ چھِ وۄنۍ کران۔ یی وَن سا، عرفانہ چھُ سمگلرنگ کران بیٚیہِ۔ کُس جواب دِمہٕ؟ أمِس عرفانس اوس شک، فلک چھِ چٲر۔ بہٕ نہ چھَس نہٕ عرفان چٲر۔ مےٚ ہا اوٚنُے ژےٚ ہوٹلہٕ پٮ۪ٹھ اول وانٛگُن کٔڑِتھ۔ ژٕ چھُکھا وَنان أمِس چھَنہٕ کُنِچ پَیی؟ مےٚ ہا چھے سٲرٕے خبر۔ کوٗتاہ اَپُز وَنَکھ، کوٗتاہ اَپُز وَنَکھ۔ بیٚیہِ اگر لالَن اَسہِ زٕ رِشتہٕ کَریو پانہٕ ؤنۍ، بہٕ کُس بُتھ دِمہٕ ہا رِشتہٕ دارَن؟ پَتہٕ وَنَن رِشتہٕ دار، عرفان چھُ ژوٗر۔ أسۍ کُس بُتھ دِمہٕ ہا لالہٕ تہٕ بہٕ؟ أسۍ کُس بُتھ دِمہٕ ہا؟ بیٚیہِ اگر لالہٕ بوزِ ہا، عرفان چھُ بنٛد اوسمُت۔ بہٕ کُس بُتھ دِمہٕ ہا عرفان؟ ژےٚ نہ تھایَس بہٕ کٲنٛسہِ لایق۔ یِہوٚے چھا چون محبت؟ پانہ ودنہٕ منٛز کیٛاہ نیرِ وۄنۍ؟ ییٚتہِ کٔمِس راو تہٕ وۄنۍ نیرِ مےٚ؟ بیٚیہِ کرٕ نہٕ وۄنۍ بہٕ بھروسہٕ کٲنٛسے پٮ۪ٹھ۔ نہ چھُم وۄنۍ کٲنٛسہِ پٮ۪ٹھ اعتبارٕے۔ کوریا۔ ہاں لالا۔ کانٛگٕر اَن کورِ، ہے تۭر ہا چھےٚ۔ اَدٕ لالا، نیرٕ بہٕ ہَنٕے کانٛگٕر۔ اَنہِ کانٛگٕر ووٚن مےٚ زولے۔ واے خۄداے، خۄداے، یَپٲرۍ یَپٲرۍ یہِ فلک کوٗر مےٚ پٔکۍ، تَپٲرۍ تَپٲرۍ پھٔلراوُس گُل تہٕ گُلزار۔ کیٛازِ اَمہِ کورِ تُجی واریاہ سختی۔ خۄداے۔ ٲدۍ ٲسٕم وَنان، لالا مت گژھ تور۔ رَٹ لالا، یَتھ ہا کوٚرُے مےٚ پھیُر تہِ۔ اَنہِ کوٗرِ ووٚن مےٚ۔ کر ژٕ وٕچھ نیر۔ کمل ما ترٛاوٕے؟ تہ نا لالا، پاور آو وۄنۍ۔ بہٕ ٲسے وٕنی بِہِتھ۔ کمل نہ چھَم نہٕ کوٗرِ ضوٚرَتھ، نیرِ ووٚن مےٚ۔ بہٕ ہا دِمَے بَران سیُن اَپٲری۔ وٕچھ، أمِس میٛانہِ کورِ کۭژاہ چھےٚ میٛٲنۍ فِکِر۔ اَدٕ میون خۄدا تھٲینَے صحت۔ بہٕ چھُس دَپان، أمۍ میٛانہِ کورِ کوٗتاہ برداش کوٚر، کۭژاہ پریشٲنی وٕچھِن۔ پَلوَن تہِ اوس پرٛٮ۪س کَرُن، بہٕ ژھٕنہٕ یِمَن پرٛٮ۪سٕے کٔرِتھ توٚتام۔ اَتے میٛانہِ خۄدایا، کَرَکھ نہ یٲری۔ باسان گۄڈٕ کَرٕ ییٚتھۍ، چھُ موٚٹُے پَہمَتھ۔ پرٛٮ۪س تَتہِ۔ وٕچھ، بیٚیہِ تہِ چھُ یہِ عرفان فون کران۔ أمۍ سٕے ووٚن مےٚ، میٲنِس نمبرس نہ ٲسۍ زِ نہٕ فون کران۔ وۄنۍ کُس سُہ ویٚقار روٗد اَتھ فونس؟ چٲنِس فون کرنس کُس ویٚقار روٗد؟ اَتھ نہ روٗد نہٕ کانٛہہ ویلیوٗوٕے۔ ہتہِ پھِرِ ووٚنمَس، مےٚ مہ کر وۄنۍ فون۔ ووٚنمَس، مےٚ مہٕ کر فون، مےٚ مہٕ کر فون۔ یہِ سوٗنٛچ ہا تَمہِ وِزِ، أمِس فلکَس کوٗتاہ اَپُز چھُس وَنان، ییٚمہِ وِزِ یِم کار لٔگِتھ ژےٚ کَرٕنۍ۔ مگر یَپٲرۍ نہ چھُم نہٕ برداش تہِ گژھان چون فون ژَٹُن۔ ژےٚ ہا گیُنٛدُتھ میٛٲنِس جذباتَس۔ میٲنِس محبتس ہا گیُنٛدُتھ ٹھِلن ژےٚ۔ ژےٚ کُس ویٚقار تھوٚوُتھ فون تُلنس؟ بیٚیہِ کَمہِ بٕتھِ تُلہٕ بہٕ فون؟ ژےٚ کوٚرُتھ ہر وِزِ مےٚ یی۔ اَپزِس اَپُز، اَپُز، اَپُز۔ بہٕ کوٗتاہ برداشت کَرٕ وۄنۍ چون یہِ اَپُز؟ ژےٚ چھی باسان فلک تُلہِ فون؟ کِہیٖنۍ تُلُے نہٕ فون۔ بیٚہہ وۄنۍ خۄدایَس حوالہٕ۔ یہِ خۄش گژھی، تی کَرَکھ۔ ژٕ ہا اوسُکھ تہِ بے وفا، چھُکھ تہِ بے وفا۔ فلک نہ چھے نہٕ بے وفا۔ خۄدا کٔرنے وۄنۍ آباد۔ بہٕ ہا ٲسٕس تہِ برباد، روٗزٕس تہِ برباد۔ مےٚ چھُنہٕ وۄنۍ باسان، مےٚ چھُ باسان مےٚ توٚگ نہٕ محبت کَرُن ژےٚ سۭتۍ۔ خۄدا تھٲینَے سلامت۔ فون تہِ چھَنہٕ یہِ تُلان کِہیٖنۍ۔ مےٚ چھُ باسان، بہٕ اَژٕ۔